بہٕ ٲسۍ دِوان حضرت رسول اکرم صلی اللہ علیہ وسلم، اوس آسان وٕچھِتھ حضرت اوس آسان اکھ مسجد نبویس منٛز اکھ جوانا اکھ، یہِ اوس لال مُلے مُدے گٔنڈِتھ آسان حضرت رسول اکرمن وٕچھان، مگر کیٛاہ تام ٲسۍ أسۍ غمٕکۍ اثرات بٕتھِس، مگر یِوان اوس نہٕ برونٛٹھ کُن کِہیٖنۍ، واریاہ کال گوٚو، اَکہِ دۄہ آو موقع، اَتہِ چھُنہٕ مسجد نبویس اندر کٕہٕنۍ یِہوے جوان، یہِ چھُ وٕچھان، یہِ چھُ تھلہِ تھلہِ حضوٗرن وٕچھان، گۄڈٕ اوس آز اوس جوانا وَلہٕ یوٗج، دوٚپُس مےٚ چھُ باسان ژٕ چھُکھ غمو سوپمُت، ژےٚ چھی زبردست مُصیٖبت، چون بُتھ چھُ وَنان، دوٚپُن صدق تہ یا رسول اللہ، حق تہٕ پوٚز غمٕے چھِ، دوٚپنہٕ سٲری پَنٕنۍ حال وَنان، ژٕ کیٛازِ چھُکھ نہٕ مےٚ پَنٕنۍ حال وَنان، دوٚپُس ییٚتہِ چھِنہٕ حظ آسان یِم وَنے کیٛاہ بہٕ ژےٚ حال، سِر گژھِ باوُن سِردارَس سِرسان، سِر گژھِ باوُن سِردارَس سِرسان، نَتہٕ گژھِ نہٕ ٹاو ٹاو کَرُن، یہِ چھُ روٗحٲنی مسلہٕ آسان، یہِ چھُ دِلُک معاملہٕ آسان، اَتھ گژھِ نہٕ ٹاپ تَتھ، تَوَے چھِنہٕ فرمو تَوَے کیٛاہ چھِ نا علماو ولی اپنی ولایت، ؤنِو اس طرح چھُپاتا ہے جیسے عورتیں اپنے حیض والے کپڑے کو چھپاتی، سُہ چھُنہٕ پبلسٹی کران، خبر تۄہہِ درکار چھُ، چھُ آسان روٗحٲنی سِرا، سون تِم دوستہٕ ژےٚ کیٛاہ دٔلیٖل چھے، ژٕ کَمَن غمَن منٛز چھُکھ ڈُبیومُت، مےٚ وَن تہٕ دُعا پُوا کَرو کینٛژھا وٕچھو یا سونٛچو وۄتھا پَتھا کَرو، دوٚپُن یا رسول اللہ مےٚ چھُ بوٚڑ بارٕ غم آسان، مےٚ چھُنہٕ کٕہٕنۍ غم، اَکوے غمَن چھُنَس بہٕ سوپمُت، دوٚپُن ژےٚ کیٛاہ غم چھُے، دوٚپُن بہٕ حظ چھُس یِوان یور، بہٕ چھُس آسان ژےٚ تھلہِ تھلہِ وٕچھان، اچھا، دوٚپنَس پگہہ حظ یی، مےٚ تہِ چھُ دُنیا منٛز نیرُن، تۄہہِ چھُ دُنیا منٛز نیرُن، دوٚپنَس حق، دوٚپنَس بہٕ آسہٕ کَتہِ تانۍ جنتَس منٛز، ییٚلہِ مےٚ اللہ تعالیٰ جنت دِی مانو دیٖمٕے، کَرٮ۪م رحمٕے کُنہِ جنتَس منٛز ترٛایِم، مگر ییٚمہِ ساتَن تُہۍ دُنیا منٛز تشریٖف اشرف نیٖرِو تۄہہِ آسیو خۄدا صٲبَس سۭتۍ مقام، بادَس خۄدا بُزرگ تُہۍ تۄہہِ آسیو چھَنہٕ پَتہٕ حضوٗرَن ہُنٛد مقام، یہِ جوان چھُ وَنان وۄنۍ حظ تُہۍ کَتہِ ٲسِو تہٕ بہٕ کَتہِ آسہٕ، یار رسول اللہ صلی اللہ علیہ وسلم، مےٚ کیٛاہ تَتھ جنتَس کَرُن یَتھ جنتَس منٛز نہٕ مےٚ تُہٕنٛز زِیارت میلہِ، بہٕ ما آسو تۄہہِ سۭتۍ، تُہۍ ٲسِو خبر کَتھ مقامَس تھٔتِس، بہٕ آسہٕ بٔنِمِس مقامَس جنتَس، بہٕ کیٛاہ کَرٕ تَتہِ ژےٚ وَرٲے یا رسول اللہ، مےٚ نہ حظ یی نہٕ قرارٕے، یِم ٲسۍ صحاب، یہِ اوس لٮ۪نٕز لٲگِتھ، یہِ اوس أشکٮ۪ن أشکٮ۪ن رسوٗلَن سۄکھ تہٕ کوٚڑمُت دِلَس، تہٕ حضوٗرو فرمووُس واپَس جواب صلی اللہ علیہ وسلم، فرمووُس ییٚمِس ییٚمۍ سُنٛد دُنیاہَس منٛز یوٗت محبت، سُہ آسہِ پگاہ تٔمۍ سٕے سۭتۍ، سُہ آسہِ پگاہ، یہِ حدیٖث درٛاو نٮ۪بر، صحاب صٲبو بوٗز، صحاب صٲبو پَزِ زٲز رَقٕس، تِم گٔے سٮ۪ٹھاہ خۄش، کیٛازِ تِمَن اوس نہٕ اولادٕ بدل، عیالہٕ بدل، مُلکہٕ بدل، مالہٕ بدل، عہدٕ ڈِگری تختہٕ تاجہِ بدل، پنٛنہِ نفژٕکہِ بدل ہُتہٕ اوس تِمَن ٹوٹھ حضرت رسوٗلہِ، یہِ اوس تِمو لٮ۪نٕز لوگمُت صحیح،